بسم اللہ الرحمن الرحیم۔ صدقہ فطرس متعلق چھُ واریاہ چیٖزن ہُنٛد جواب ضروٗری اور واریاہ چیٖزن متعلق زانکٲری ضروٗری۔ گۄڈٕنیُک مسلہٕ، صدقہ فطر کٕمن لوٗکن پٮ۪ٹھ چھِ وٲجِب؟ چنانچہ یُس تہِ مُسلمان عیٖذ دۄہ صُبحن طلوع فجرٕ وقتہٕ نصابُک مٲلِک آسہِ، یعنی ییٚمِس شخصس نِش پننہِ تہٕ پننہِ اہل و عیالچہِ بُنیٲدی ضروٗریات زندگی علاوٕ 52.5 تول چٲنٛدۍ یا 7.5 تول سۄن یا اتھ بقدر رقم آسہِ، تٔمِس پٮ۪ٹھ چھِ صدقہ فطر وٲجِب۔ اتھ نصابس تہٕ زکوٰۃ کِس نصابس چھُ فرق یہِ کہِ اتھ نصابس پٮ۪ٹھ چھُنہٕ ؤہری گُزرُن تہٕ امہِ نصابُک نامی، یعنی اضافہٕ وول نصاب آسُن ضروٗری کینٛہہ۔ البتہ زکوٰۃس منٛز چھُ آسان اتھ نصابس پٮ۪ٹھ ؤہری گُزرُن ضروٗری۔ ییٚمِس شخصس ییٖژاہ ملکیت آسہِ، تٔمِس پٮ۪ٹھ چھِ صدقہ فطر وٲجِب، چاہے سُہ مُسافِر آسہِ یا مُقیٖم، زٔنۍ آسہِ یا موٚہنیوٗ، نابالغ آسہِ یا بالغ یا مجنوٗن۔ چنانچہ ترمذی شریفس منٛز چھِ روایت، حضرت عمرو بن شعیب روایت کران پننِس مٲلِس نِش اور تِم کران پننِس بٕڈببس نِش کہِ نبی صلی اللہ علیہ وسلمو کرنو مکچن گلین منٛز اعلان، اعلان کرن وٲلِس اَتھِ کہِ بوٗزِو، ہر مُسلمانس پٮ۪ٹھ چھُ صدقہ فطر وٲجِب، چاہے سُہ مرد آسہِ یا زٔنۍ، آزاد آسہِ یا غلام، لۄکُٹ آسہِ یا بوٚڑ۔ اتھ منٛز آو اکھ معاملہٕ یہِ کہِ مجنوٗن تہٕ نابالغ، مجنوٗن تہٕ نابالغ اگر مالدار آسن، تیٚلہِ ہٮ۪کو تِہنٛدِ پننہِ مالہٕ منٛز صدقہ فطر دِتھ۔ یعنی یُس تِمن پنُن مال آسہِ، تَمہِ منٛز ہٮ۪کو صدقہ فطر ادا کٔرِتھ۔ لیکن اگر تِم پانہٕ مالدار چھِنہٕ کینٛہہ، تہٕ تیٚلہِ ہٮ۪کن تِہنٛدۍ اولیاء صدقہ فطر ادا کٔرِتھ۔ چوٗنٛکہِ بچہِ ییٚمہِ ساتہٕ نابالغ آسہِ، تہٕ تیٚلہِ چھُ تٔمۍ سُنٛد نفقہٕ چوٗنٛکہِ مٲلِس پٮ۪ٹھ آسان، لہذا تٔمۍ سُنٛد مول سُہ کرِ تٔمۍ سٕنٛدِ طرفہٕ صدقہ فطر ادا۔ یِتھے پٲٹھۍ چھُ چوٗنٛکہِ رِوایاتن منٛز آمُت کہِ فطر، یعنی صدقہ فطر، یہِ ہسا چھُ دراصل روزن منٛز اگر کانٛہہ کمی کوتٲہی آسہِ، سُہ دوٗر کرنہٕ خٲطرٕ آسان۔ بلکہِ فقہا چھِ فرماوان کہِ صدقہ فطر کڑنس منٛز چھِ ترٛےٚ فٲیدٕ۔ اکھ چھُ یہِ کہِ روزٕ قبوٗل گژھُن، یعنی کامیٲبی، اور یِتھے پٲٹھۍ موتہٕ وِزِ سکرات نِش نجات، اور یِتھے پٲٹھۍ قبرِ ہٕنٛدِ عذاب نِش خلٲصی۔ اور یُس یہِ فطرٕ چھُ، یعنی صدقہ فطر، کیٛاہ یہِ چھا صرف روزدارس دیُن یا تٔمِس شخصس تہِ یُس نہٕ روزدار روٗد کینٛہہ؟ بلکہِ صحیح کتھ چھِ یہِ، ییٚمہِ شخصن نہٕ روزٕ تھایمٕژ آسن کینٛہہ، چاہے عذر آسہِ یا عمداً تھایمٕژ آسن نہٕ کینٛہہ، صدقہ فطر چھُ بہرحال تٔمِس پٮ۪ٹھ وٲجِب۔ صدقہ فطر چھِ الگ وٲجِب، الگ ذمہ دٲری، اور روزٕ چھِ الگ فریض۔ روزدار نہٕ روزنس پٮ۪ٹھ آسہِ تٔمِس الگ گۄناہ، اور اَمہِ سۭتۍ گژھِ نہٕ صدقہ فطر تٔمِس مۄچھِ کینٛہہ، تٔمِس ساقط کینٛہہ، بلکہِ صدقہ فطر چھِ تٔمِس بہرحال ادا کرُن۔ یِتھے پٲٹھۍ چھُ اکھ مسلہٕ، یُس شخص سفرس پٮ۪ٹھ آسہِ یا واریاہ زیادٕ بُڈٕ چھُ یا بٮ۪مار چھُ، تِمن پٮ۪ٹھ چھا صدقہ فطر کِنہٕ کِہیٖنۍ چھُنہٕ؟ چوٗنٛکہِ یِمن چھِ سہوٗلت شریعت کہِ طرفہٕ کہِ یِم تھاون نہٕ روز کینٛہہ۔ چنانچہ مسافر ییٚمہِ ساتہٕ تٔمِس سفر ختم گژھِ، تٔمِس چھِ چھوٗٹیمتٮ۪ن روزن ہٕنٛز قضا کرٕنۍ۔ بٮ۪مار ٹھیٖک گژھِ، تٔمِس چھِ چھوٗٹیمتٮ۪ن روزن ہٕنٛز قضا کرٕنۍ۔ اور یُس واریاہ زیادٕ بُڈٕ آسہِ، ٹھیٖک گژھنٕچ وۄمید چھِنہٕ کینٛہہ، سردی منٛز لۄکٹٮ۪ن دۄہن منٛز تہِ روزدار ہیٚکہِ نہٕ روٗزِتھ کینٛہہ، اور تٔمِس خٲطرٕ چھُ یہِ کہِ سُہ کرِ روزٕ بدلہٕ فدیہِ ادا۔ لہذا اگر یِم لُکھ مالدار چھِ تہٕ یِمن ہٕنٛز ذمہ دٲری چھِ، یِمن ہٕنٛز ذمہٕ چھِ کہِ یِم کڑن صدقہ فطر، یعنی یِمن پٮ۪ٹھ چھِ صدقہ فطر وٲجِب۔ فدیہِ، سُہ چھُ أمِس بُزرگس، عمر رسیدٕ فردس الگ ذمہ دٲری اور صدقہ فطر چھِ الگ ذمہ دٲری۔ اتھ منٛز آو اکھ چیٖز، بُنیٲدی ضروٗریاتِ زندگی۔ بُنیٲدی ضروٗریاتِ زندگی۔ اتھ سلسلس منٛز اگر أسۍ وٕچھو، حجت اللہ البالغہ حضرت شاہ ولی اللہ محدث دہلوی علیہ رحمن تہِ چھِ تتھ منٛز معیارِ زندگی تہٕ اسرافس پٮ۪ٹھ بحث کٔرمٕژ۔ اور تتھ منٛز ہٮ۪کو وٕچھِتھ کہِ افراد و اشخاصن ہٕنٛدۍ لحاظ چھُ معیارِ زندگی اور زمانہٕ اعتبار چھِ حاجتِ اصلیہ بدلان روزان۔ چنانچہ علامہ شامی رحمۃ اللہ علیہ چھِ حضرت حسن بصری رحمۃ اللہ سٕنٛدِ حوالہٕ نقل فرماوان کہِ حضرت حسن بصری رحمۃ اللہ علیہ ٲسۍ ونان کہِ صحابہ کرام رضی اللہ عنہم ٲسۍ تٔمِس شخصس تہِ زکوٰۃ دِوان، ییٚمِس نِش 10,000 درہم مالیت ٲس آسان۔ مثال، تٔمِس نِش اوس ہتھیار آسان، گُر اوس آسان، گرٕ اوس آسان، خٲدِم اوس آسان۔ لیکن چونکہ یِم چیٖز چھِ ناگزیر، لابُدی، یِم چھِ بُنیٲدی ضروٗریات، یِم زن أکِس اِنسانس نِش آسٕنۍ ضروٗری چھِ۔ لہذا موجودہ دورس منٛز رہٲیشی مکان، استعمالٕکۍ پلو، چاہے تِم استعمال فی ساتہٕ آسن گژھان یا موسمہٕ حساب الگ الگ آسن یا الگ تقریباتو حساب آسن، اور یِتھے پٲٹھۍ گرٕکۍ سامان، کھٮ۪ن چٮ۪نٕکۍ بانہٕ، یِم روزانہ استعمال چھِ گژھان یا وِزِ وِزِ مہمانن ہٕنٛدِ خٲطرٕ یِوان استعمال کرنہٕ۔ یِتھے پٲٹھۍ گرس منٛز چھُ خٲدِم تھوٚومُت، فون چھِ، گٲڑۍ چھِ، یا أکِس ؤہرِس خٲطرٕ چھِ اناج آمُت تُلِتھ تھاونہٕ۔ غرض، یِم سٲری چیٖز چھِ بُنیٲدی ضروٗریاتن منٛز شٲمِل اور یِمو نِش چھُنہٕ تقریباً کٕہٕنۍ تہِ بے نیاز آسان۔ اور یِم چیٖز یِم چھِ یِوان ضروٗریاتِ اصلیہس منٛز شٲمِل ماننہٕ۔ لہذا ییٚمِس شخصس نِش یِمو چیٖزو علاوٕ بیٚیہِ کینٛہہ آسہِ اور تَمیُک قۭمتھ 52.5 تول چاندِ، یُس 612 گرام آس پاس چٲنٛدۍ چھِ واتان، تتھ برابر آسہِ، تٔمِس پٮ۪ٹھ چھُ صدقہ فطر وٲجِب۔ مثال کے طور، کٲنٛسہِ شخصس نِش چھُ روزنہٕ مکان علاوٕ بیٛاکھ مکان، سُہ چھُس کِراے پٮ۪ٹھ یا یوں ہی چھُس بیکار، یۄس نہٕ استعمال چھِ گژھان کینٛہہ۔ اور یِتھے پٲٹھۍ استعمالٕکۍ یِم پَلو چھِ، گَرُک سامان چھِ، کھٮ۪ن چٮ۪نٕکۍ بانہٕ چھِ، اور یِتھے پٲٹھۍ أکِس ؤرِیَس خٲطرٕ یُس کھٮ۪ن چٮ۪نٕکۍ چیٖز چھِ، یا اَکھ گٲڑۍ علاوٕ مزیٖد پَلو، مزیٖد بانہٕ یا اناج چھُ، یُس نہٕ استعمال چھُ گژھان کِہیٖنۍ، اَمِچ قۭمَتھ 52.5 تول چاندِ برابر واتان چھِ، تہٕ أمِس شخصَس پٮ۪ٹھ چھِ صدقہ فطر وٲجِب۔ اَکھ مسلہٕ چھُ، صدقہ فطر کِمَن لُکَن ہٕنٛدِ طرفہٕ چھُ دیُن، یعنی پننہِ پانہٕ علاوٕ کِمَن ہٕنٛدِ طرفہٕ چھُ صدقہ فطر دیُن۔ اَتھ سلسلس منٛز چھُ یاد تھاوُن کہِ یِمَن پٮ۪ٹھ اِنسانَس کٲمِل ولایت آسہِ اور یِم زیرِ پرورش آسَن، تِمَن ہٕنٛدِ طرفہٕ چھُ صدقہ فطر دیُن۔ مثال، نابالغ، محتاج بچہِ، کورِ، مجنوٗن، تہٕ یِتھے پٲٹھۍ سُہ اولاد یُس معذوٗر چھُ، چاہے تِم بالغ ٲسۍتن یا نابالغ، تِہنٛدِ طرفہٕ چھُ بہرحال صدقہ فطر ادا کرُن۔ اور یُس نابالغ اولاد مالدار چھِ، تِہنٛدِ طرفہٕ چھُنہٕ مٲلِس صدقہ فطر کڑُن وٲجِب کینٛہہ۔ یِتھے پٲٹھۍ شُرٮ۪ن ہٕنٛدۍ شُرۍ، چاہے تِم یتیٖم ٲسِن، چاہے تِہُنٛد مول موجوٗد ٲسِن، تِہنٛدِ طرفہٕ صدقہ فطر چھُنہٕ دادس تہٕ نانس وٲجِب کینٛہہ۔ یِتھے پٲٹھۍ نۄشہِ ہُنٛد صدقہ فطر، یہِ چھُنہٕ ہیہَر بابس پٮ۪ٹھ وٲجِب کینٛہہ۔ یِتھے پٲٹھۍ یُس عیٖذ دۄہ طلوع آفتاب پتہٕ، طلوع صبح صادق پتہٕ بچہِ زیٚوِ، تٔمۍ سُنٛد فطرٕ تہِ چھُنہٕ مٲلِس پٮ۪ٹھ وٲجِب کینٛہہ۔ کُنہِ ساتہٕ چھُ آسان مسلہٕ یہِ کہِ شُر چھُ روومُت، یہِ چھُ ژوٚلمُت، کیٛاہ أمۍ سُنٛد صدقہ فطر چھا مٲلِس پٮ۪ٹھ کِنہٕ نہ؟ یعنی ییٚمہِ سٕنٛدِس بارس منٛز پتہٕے چھُنہٕ کہِ سُہ چھا زِندٕ کِنہٕ سُہ چھُنہٕ زِندٕ، یعنی کانٛہہ یقیٖنی اطلاع چھُنہٕ کینٛہہ۔ یِتھِس بچہٕ سُنٛد صدقہ فطر چھُنہٕ مٲلِس پٮ۪ٹھ وٲجِب کینٛہہ، اس لیے کہِ سُہ چھُنہٕ مٲلۍ سٕنٛدِس قابوٗوس تہٕ تصرُفس منٛز کینٛہہ۔ ہاں، اگر کانٛہہ یقیٖنی اطلاع چھُ کہِ فلٲنۍ شہرس منٛز چھُ، تہٕ تیٚلہِ چھُ مٲلِس پٮ۪ٹھ أمِس بچہٕ سُنٛد صدقہ فطر وٲجِب۔ فقہاء کرامو چھِ أمۍ سٕنٛز مثال تِتھَے پٲٹھۍ دِژمٕژ، یِتھ پٲٹھۍ اکھ غلام پٔتمٮ۪ن ادوارن منٛز آسان اوس، اور سُہ غلام اگر ژوٚلمُت آسہِ، تٔمۍ سٕنٛدِ سلسلس منٛز چھِکھ یہِ مثال سمجھٲومٕژ۔ یِتھَے پٲٹھۍ چھُ اکھ مسلہٕ کہِ نابالغ بوے اگر کٲنٛسہِ ہٕنٛز پرورش منٛز آسہِ، یا یِتھَے پٲٹھۍ والدین یِم نہٕ کماوان چھِ کینٛہہ، کمزور چھِ، تِہنٛدِ طرفہٕ کیٛاہ صدقہ فطر کڑُن چھا وٲجِب کِنہٕ نہ؟ اگر نابالغ بوے مالدار چھُ، تیٚلہِ چھِ تٔمۍ سٕنٛدِ مالہٕ منٛز صدقہ فطر کڑُن۔ اور اگر محتاج تہٕ فقیٖر چھُ، تہٕ بیٚکِس بٲیِس چھُنہٕ أمۍ سُنٛد صدقہ فطر وٲجِب کینٛہہ، اگرچہِ سُہ زیرِ کفالت تہٕ پرورش کیازِ آسہِ نہٕ، اس لیے کہِ بٔڑِس بٲیِس چھَنہٕ لۄکٹِس بٲیِس پٮ۪ٹھ کامل ولایت کِہیٖنۍ۔ یِتھَے پٲٹھۍ والدینن ہٕنٛدِ طرفہٕ تہِ چھُنہٕ صدقہ فطر کڑُن وٲجِب کینٛہہ، اس لیے کہِ اولادس چھَنہٕ والدینن پٮ۪ٹھ ولایت آسان کینٛہہ، اگرچہِ والدین اولاد سٕنٛدِس کفالتس منٛز آسن، یعنی سُے تِہنٛدِ کھٮ۪ن چٮ۪نُک انتظام آسہِ کران۔ یعنی کہِ والدینن ہُنٛد فطرٕ، یہِ چھُنہٕ کٲنٛسہِ تہِ اولادس پٮ۪ٹھ وٲجِب کینٛہہ۔ ہاں، اَمیُک مطلب گوٚو نہٕ کہِ اگر نہٕ کٲنٛسہِ ہُنٛد صدقہ فطر کٲنٛسہِ پٮ۪ٹھ وٲجِب چھُ کہِ سُہ کیٛاہ ہیٚکہِ نہٕ دِتھ، بلکہِ تِہنٛدِ اجازتہٕ اگر دِمو تہٕ ادا چھِ گژھان، اور اگر تِہنٛدِ اجازتہٕ ورٲے تہِ دِمو، توتہِ چھِ بطورِ استحسان ادا گژھان، خاص کر ییٚمہِ ساتَن والدین أمِس بچہٕ سٕنٛدِس کفالتس منٛز آسن، اور أتھۍ پٮ۪ٹھ چھِ فتویٰ۔ یِتھَے پٲٹھۍ خاندارنہِ تہٕ بالغ اولاد سٕنٛدِ طرفہٕ صدقہ فطر ادا کرُن۔ مول اگر پننِس بالغ اولاد سٕنٛدِ طرفہٕ اور یِتھَے پٲٹھۍ خاندار پننہِ خاندارنہِ ہٕنٛدِ طرفہٕ صدقہ فطر ادا کرِ، تہٕ یہِ صدقہ فطر چھِ ادا گژھان اور یِمن چھِنہٕ وۄنۍ ذمہ دٲری روزان دُبارٕ صدقہ فطر ادا کرنٕچ کِہیٖنۍ تہِ۔ ہاں، اگر بالغ اولاد زیرِ کفالت آسہِ نہٕ کِہیٖنۍ، بلکہِ تِمن چھُ الگ چوٗلہٕ، تٔمِس چھِ الگ روزان، تہٕ ییٖتِس کالس نہٕ تِمن اجازت ہٮ۪مو یا تِم باخبر کروکھ، تیٖتِس کالس گژھِ نہٕ صدقہ فطر ادا کینٛہہ۔ یِتھَے پٲٹھۍ چھِ آز گرن منٛز خٲدِم آسان، تِم چھِنہٕ غلامن ہٕنٛدۍ پٲٹھۍ آسان کینٛہہ، لیکن تِہنٛز کفالت تہٕ پرورش چھِ یِوان کرنہٕ اور تِہُنٛد کھٮ۪ن چٮ۪نُک تہِ چھُ انتظام یِوان کرنہٕ، لیکن تِہُنٛد صدقہ فطر کڑُن چھُنہٕ گرٕ والٮ۪ن پٮ۪ٹھ وٲجِب کینٛہہ، اس لیے کہِ تِمن پٮ۪ٹھ چھکھ نہٕ ولایت کینٛہہ اور نہ چھُ شرعن تِہُنٛد نفقہٕ وٲجِب۔ ہاں، تِمن ؤنِتھ، تِمن دٔپِتھ، اگر تِہنٛدِ طرفہٕ ادا کرو، سُہ گژھِ بہرحال ادا۔ یِتھَے پٲٹھۍ چھُ آسان منٛگتہٕ شُر۔ منٛگتہٕ شُرۍ سٕنٛدِس سلسلس منٛز چھِ یہِ کتھ یاد تھاوٕنۍ کہِ منٛگتہٕ رٹُن چھُنہٕ فی نفسہ اسلامس منٛز جٲیز کینٛہہ، بلکہِ تٔمِس سۭتۍ گژھِ تٔمِس سٕنٛدِس پننِس مٲلۍ سُنٛد ناو لیکھنہٕ یُن۔ اور یُس یہِ منٛگتہٕ آسہِ، أمۍ سٕنٛز پرورش کرنٕچ ولایت چھَنہٕ مطلق أمِس منٛگتہٕ نِنہٕ وٲلِس آسان کینٛہہ، اور لہذا أمِس پٮ۪ٹھ چھُنہٕ أمۍ سُنٛد فطرٕ تہِ وٲجِب گژھان کِہیٖنۍ۔ ہاں، باقی ادائیگی ہٕنٛدِس سلسلس منٛز روزِ سُے اصوٗل کہِ ؤنِتھ دٔپِتھ یا أمۍ سٕنٛدۍ گرٕ وٲلۍ باخبر کٔرِتھ ہٮ۪کو ادا کٔرِتھ۔ اور یِتھَے پٲٹھۍ کُنہِ ساتہٕ چھِ یار دوست تہٕ تعلقات والٮ۪ن ہٕنٛدِ طرفہٕ اِنسان یژھان فطرٕ ادا کرُن، تہٕ کیٛاہ یہِ گژھِ ہا ادا؟ اَتھ منٛز تہِ چھُ یِہوٚے چیٖز یاد تھاوُن کہِ بغیر حُکُم تہٕ اِجازت گژھِ نہٕ ادا کِہیٖنۍ، اس لیے کہِ یِمَن چھَنہٕ اَکھ أکِس پٮ۪ٹھ وِلایت حٲصِل کِہیٖنۍ اور نہ چھُ یِمَن اَکھ أکِس سُنٛد اَکھ أکِس پٮ۪ٹھ نفقہٕ وٲجِب۔ یِتھ پٲٹھۍ زَن یہِ اصوٗل آو کہِ وِلایت تہٕ نفقہٕ دۄنوَے چیٖز گژھن لٲزِم آسٕنۍ۔ یِتھَے پٲٹھۍ چھُ اکھ مسلہٕ کہِ یہِ صدقہ فطر کر چھُ گژھان وٲجِب۔ حقیٖقت حال چھُ یہِ کہِ صدقہ فطر یہِ چھُ گژھان عیٖذ دۄہ صبح صادق طلوع گژھنہٕ پتہٕ وٲجِب۔ لہذا اگر کٲنٛسہِ ہُنٛد انتقال طلوع صبح صادق برٛونٛہہ گوٚو یا مالدار گوٚو غریٖب، تٔمِس پٮ۪ٹھ چھُنہٕ صدقہ فطر وٲجِب کینٛہہ۔ یِتھَے پٲٹھۍ طلوع صبح صادق برٛونٛہہ بنیٛاو کانٛہہ مُسلمان، فقیٖر سپدیٛاو مالدار، بچہٕ زاو، تہٕ یِمن پٮ۪ٹھ چھُ صدقہ فطر واجب۔ اور اگر طلوع صبح صادق پتہٕ مالدار غریٖب گوٚو، أمۍ سُنٛد صدقہ فطر گژھِ نہٕ ختم کینٛہہ۔ یِتھَے پٲٹھۍ کانٛہہ بچہٕ زاو طلوع صبح صادق پتہٕ یا کانٛہہ گوٚو مُسلمان، یِمن پٮ۪ٹھ تہِ گژھِ نہٕ صدقہ فطر وٲجب کینٛہہ۔ یِتھَے پٲٹھۍ چھُ اکھ معاملہٕ صدقہ فطر وقتہٕ برٛونٛہہ ادا کرُن۔ چُنانچہ آز چھُ لوٗکن ہُنٛد زیادٕ تر یِہوٚے معموٗل کہِ ماہِ صیامس منٛز چھِ صدقہ فطر کڑان، تہٕ اتھ منٛز چھُنہٕ کٕہٕنۍ تہِ اختلاف کہِ رمضانس منٛز اگر صدقہ فطر کڑو، یہِ چھُ بالکل بلا اختلاف درست، بلکہِ رمضان برٛونٛہہ تہِ اگر کانٛہہ ادا چھُ کران اور یہِ تہِ ہسا چھُ ادا گژھان۔ لہذا چاہے رمضانس منٛز یا رمضان برٛونٛہہ کانٛہہ صدقہ فطر کڑِ اور ادا کرِ، تہٕ یہِ ہسا چھُ ادا گژھان۔ البتہ مستحب چھُ یہِ کہِ عیٖذ دۄہ صبح صادق طلوع گژھنہٕ پتہٕ عیٖد نمازِ برٛونٛہہ برٛونٛہہ گژھِ یہِ ادا یُن کرنہٕ۔ چنانچہ امام بخاری علیہ رحمہ چھُ حضرت عبداللہ بن عمر رضی اللہ عنہ سٕنٛدِ حوالہٕ روایت نقل کران کہِ رسول صلی اللہ علیہ وسلمو کوٚر صدقہ فطر فرض، یعنی وٲجب، اور فرمووُکھ کہِ یہِ ہسا گوٚژھ یُن ادا کرنہٕ لُکن ہٕنٛدِ نمازِ نیرنہٕ برٛونٛہہ برٛونٛہہ۔ یعنی حُکم آو دِنہٕ کہِ عیٖد نمازِ نیرنہٕ برٛونٛہہ برٛونٛہہ یی یہِ محتاجن تام واتناونہٕ۔ اور یِتھَے پٲٹھۍ چھِ ابو داوٗدس منٛز روایت، حضرت علی رضی اللہ عنہ روایت کران کہِ حضرت نبی اکرم صلی اللہ علیہ وسلمو دیُت، تِمو پرُژھ حضرت عباس رضی اللہ عنہُن کہِ بہٕ چھُس یژھان زکوٰۃ یِنہٕ وٲلۍ ؤہرِچ برونٛٹھے ادا کرُن۔ تہٕ نبی اکرم صلی اللہ علیہ وسلمو دیُت تِمن اَمہِ چیٖزُک اجازت۔ یِتھے پٲٹھۍ چھُ اکھ مسلہٕ یہِ کہِ اگر عید الفطر درٛاے، تَمیُک وقت گوٚو، کیٛاہ یہِ فطرٕ گوٚوا ساقط؟ وۄنۍ چھُنا دیُن یہِ؟ یعنی یہِ اوس وٲجِب، لیکن کُنہِ وجہ ہیوٚک نہٕ کٔڑِتھ۔ عیٖد ہُنٛد دۄہ تہِ گُزریٛاو۔ تہٕ اَتھ سلسلس منٛز چھُ یاد تھاوُن کہِ أمِس شخصس ہُنٛد یہِ فطر گژھِ نہٕ ساقط کینٛہہ، بلکہِ أمِس چھُ یہِ ادا کرُن۔ مرنہٕ برونٛہہ برونٛہہ چھُس ادا کرُن، اگرچہِ یہِ پتہٕ فقیٖر تہِ گژھِ یا أمۍ سُنٛد مال تہِ ہلاک گژھِ اور تٲخیٖر کرنُک آسٮ۪س الگ گۄناہ۔ موجوٗدہ دورس منٛز یِم أسۍ مُختٔلِف اوزان وٕچھان چھِ، اَمہِ حساب یُس صدقہ فطر بنان چھِ، چوٗنٛکہِ اَتھ سلسلس منٛز چھِ بوزان أسۍ صاع، نصف صاع کٕنٕک یا اکھ صاع کھٔزٕر۔ یِم چھِ پرٛٲنۍ یِم پیمان ٲسۍ آسان، یِم چھِ پرٛٲنۍ پیمانہٕ۔ اور یِمَن ہُنٛد یُس مقدار موجوٗدہ دورس منٛز یِوان چھِ وننہٕ، اور سُہ چھِ حضرت مفتی محمد شفیع رحمہ اللہ سٕنٛز رایہِ مُطٲبِق 1 کِلوٗ 590 گرام، اور اَمہِ اعتبار چھِ اکھ صاع گژھان 3 کِلوٗ 180 گرام۔ یِتھے پٲٹھۍ چھِ ہندوستانٕکۍ اکھ بیٛاکھ عٲلِم مفتی رشیٖد احمد صاحب رحمہ اللہ، تِہنٛز تحقیٖق چھِ یہِ کہِ یُس ہسا نصف صاع چھِ آسان، یہِ ہسا چھِ 2 کِلوٗ 25 گرام، اور اَمہِ حسابہٕ چھِ اکھ صاع 4 کِلوٗ 50 گرام۔ یِتھے پٲٹھۍ حضرت مولانا خالد سیف اللہ رحمانی صاحب حفظہ اللہ، اور تِمو چھِ مُختٔلِف حضراتن ہٕنٛز تحقیٖقات نقل کرنہٕ پتہٕ یہِ چیٖز فرمومُت کہِ مفتی محمد شفیع عثمانی صٲبٕنۍ یُس راے چھُ، سُہ چھُ اصوٗلس زیادٕ مُطٲبِق، اور اَتھ منٛز تہِ چھِ گُنجٲیِش کہِ مفتی رشیٖد احمد صٲبٕنۍ رایہِ پٮ۪ٹھ یی عمل کرنہٕ۔ یِتھے پٲٹھۍ چھِ اَتھ چھِ أسۍ بسا اوقات وَنان کہِ دوٗن 2 کِلوٗ، احتیاطاً دوٗن 2 کِلوٗ۔ یہِ چھُ دراصل سُے راے یُس مفتی محمد شفیع عثمانی صٲبٕنۍ راے چھِ۔ یِتھے پٲٹھۍ چھِ کُنہِ ساتہٕ کٕنکہٕ علاوٕ أسۍ باقیو اناجو ذٔریعہٕ، باقیو غلہٕ ذٔریعہٕ کوٗشِش کران کہِ تَمہِ ذٔریعہٕ ہٮ۪کو صدقہ فطر ادا کٔرِتھ، کیٛاہ ہٮ۪کوا صدقہ فطر ادا کٔرِتھ کِنہٕ نہ؟ چنانچہ توٚمُل، دال وغٲرٕ، تیٚلہِ کیٛاہ حُکُم آسہِ؟ اَتھ سلسلس منٛز چھِ یہِ کَتھ تھاوٕنۍ یاد کہِ 1 صاع کھٔزٕر یا کِشمِش یا ژامَن یا وُشکہٕ، ٹھیٖک، یِم اگر ادا آسَن کَرٕنۍ، تہٕ یِمَن ہُنٛد چھُ سلسلس منٛز چوٗنٛکہِ حدیثس منٛز آمُت کہِ 1 صاع کَرو ادا، یعنی 3.5 کِلوٗ یُس بَنان چھُ، یِمَن ہُنٛد سُہ وٕچھو اور تَمہِ آیہِ کَرو ادا یا تِمَن ہُنٛد قۭمَتھ کَرو ادا۔ اَمہِ علاوٕ اگر أسۍ کُنہِ اناجس منٛز یژھان چھِ ادا کَرُن، تیٚلہِ چھُ یہِ معاملہٕ کہِ یِمو منٛز بناوون کانٛہہ چیٖز معیار اور تَمی حسابہٕ کڑو سُہ چیٖز۔ مثال، توٚمُل وٕچھو یِمَن ہٕنٛز مقدارَس برابر تَمِچ قۭمَتھ کیٛاہ بَنہِ، یا دال، تَمیُک قۭمَتھ کیٛاہ بَنہِ، اور تَمہِ پَتہٕ ہٮ۪کو سُہ چیٖز ادا کٔرِتھ۔ مثال کے طور پر، اگر کانٛہہ نٮ۪صٕف صاع کٕنٕک یا 1 صاع کھٔزٕر یہِ معیار بنایہِ اور اَمہِ حساب وٕچھو کہِ اَمہِ قۭمتُک توٚمُل تہٕ اَمہِ قۭمتٕچ دال سُہ اَنو اور پَتہٕ ہٮ۪کو ادا کٔرِتھ۔ یعنی اَمہِ سۭتۍ لوٚگ یہِ پَتہ کہِ اگر أسۍ کٲنٛسہِ ضروٗرت منٛدَس اَمی مُطٲبِق کانٛہہ چیٖز دِمو أنِتھ، أسۍ ہٮ۪کو سُہ چیٖز تٔمِس أنِتھ دِتھ، تاکہِ تٔمۍ سٕنٛدِس دِلَس لَگہِ نہٕ کینٛہہ اور سُہ آسہِ نہٕ صدقہ فطر رَٹُن یَژھان کینٛہہ، لیکِن ہورٕ آسہِ سُہ مُستحق اور یِتھ پٲٹھۍ ہٮ۪کو أسۍ تٔمۍ سٕنٛز دِل جویی کٔرِتھ۔ أتھۍ سلسلس منٛز چھُ اکھ مسلہٕ یہِ کہِ قۭمَتھ ذٔریعہٕ صدقہ فطر ادا کرُن۔ فی نفسہ چھِ حدیثن منٛز کٕنٕک، کھٔزٕر، وُشکہٕ، چاہے دٮ۪ل تُلِتھ آسہِ، چاہے دٮ۪ل تُلنَے آسہِ، یِتھَے پٲٹھۍ کِشمِش، یِتھَے پٲٹھۍ کٕنٕک، اوٹ تہٕ ژامَن، یِمَن چیٖزَن ہٕنٛدۍ ذٔریعہٕ صدقہ فطر کڑنٕچ صراحت آمٕژ۔ بہتر تہٕ افضل چھُ یِہوٚے کہِ یِمو منٛز ییٚمہِ چیٖز ذٔریعہٕ أسۍ صدقہ فطر ہٮ۪کو کٔڑِتھ، تَمہِ آیہِ کڑو، اس لیے کہِ شریعتس منٛز چھِ یِمنٕے چیٖزن ہٕنٛز صراحت اور اتھ منٛز چھِ سُنتٕچ موافقت تہِ۔ البتہ قۭمتہٕ حساب چھِ سہوٗلت گژھان اور اَمہِ اعتبار چھِ ضروٗرت مند پننہِ ضروٗرتُک چیٖز سہوٗلت سان ہٮ۪کان أنِتھ۔ چنانچہ امام ابو حنیفہ اور امام ابو یوسف رحمۃ اللہ علیہ نزدیٖک چھِ قۭمت ذٔریعہٕ تہِ ہٮ۪کو أسۍ دِتھ۔ یُس قۭمت یِمن چیٖزن ہُنٛد بنہِ، تَمہِ قۭمتہٕ حساب ہٮ۪کو أسۍ صدقہ فطر دِتھ۔ اور یِتھَے پٲٹھۍ صدقہ فطرس منٛز کَمہِ قۭمتُک یی اعتبار کرنہٕ؟ اتھ سلسلس منٛز چھُ یاد تھاوُن کہِ مارکیٹس منٛز یُس قۭمت آسہِ، مارکیٹ قۭمت، تَمیُک یی خیال تھاونہٕ۔ مارکیٹس منٛز یُس قۭمت آسہِ، چوٗنٛکہِ وٕنکیٚنس چھِ بسا اوقات اکھ چیٖز، یہِ چھِ مُختٔلِف نوعیتن ہُنٛد آسان۔ اگر أسۍ کٕنٕک نِمو، اتھ کٕنکس چھِ واریاہ قٕسمٕچ ریٹ آسان، لہذا أسۍ وٕچھو ہر کُنہِ قٕسمُک کٕنٕک اور پتہٕ یُس اَمیُک میٖن نیرِ، یعنی اتھ منٛز یُس درمیٲنی قٕسمُک کٕنٕک آسہِ، تَمہِ قۭمتہٕ حساب کرو صدقہ فطر طے۔ اور یِتھَے پٲٹھۍ کانٛہہ چھُ آسان نیٚبرٕ روزان، سُہ چھُ یژھان صدقہ فطر دیُن، کیٛاہ سُہ کریا تَتہِ جایہِ ہُنٛد اعتبار یا ییٚمہِ جایہِ سُہ اصلاً روزان چھُ، تَتہِ کہِ حساب یی سُہ خیال؟ تہٕ اصل معاملس منٛز چھُ یہِ کہِ اگر کٲنٛسہِ فیملی سۭتۍ آسہِ نہٕ کینٛہہ، تہٕ تیٚلہِ کرِ سُہ پننہِ فیملی، یُس تٔمِس یَتھ جایہِ آسہِ، تَتہِ کہِ جایہِ ہُنٛد اعتبار۔ اور اگر تٔمِس فیملی سۭتۍ آسہِ، تہٕ تیٚلہِ کرِ سُہ تَتیُک یُس مارکیٹ آسہِ، تَمی حساب کرِ سُہ فطر ادا۔ مثال کے طور پر، اکھ شخص چھُ کویتس منٛز اور أمۍ سٕنٛز فیملی چھِ سرینگرس منٛز، اور یتھ صوٗرتس منٛز اگر سُہ کٕنکہٕ حساب فطرٕ چھُ یژھان ادا کرُن، تہٕ یُس مقدار بیان کرنہٕ آیہِ، تَمی حساب کڑِ سُہ صدقہ فطر۔ اور اگر سُہ رقم تہٕ قۭمتھ ذٔریعہٕ صدقہ فطر چھُ یژھان ادا کرُن، تہٕ تیٚلہِ وٕچھِ سُہ کیٛاہ کویت تہٕ سرینگر، یِمن دۄنوَین ہٕنٛدٮ۪ن مارکیٹ کِس قۭمتس منٛز چھا فرق کِنہٕ نہ۔ اگر فرق چھنہٕ کِہیٖنۍ، تیٚلہِ چھُنہٕ کانٛہہ مسلَے۔ ییٚمہِ مارکیٹ کہِ قۭمتہٕ حساب سُہ ادا یژھِ کرُن، سُہ ہیٚکہِ کٔرِتھ۔ اگر دۄنوَیَن منٛز فرق چھِ، تہٕ تیٚلہِ کَرِ سُہ کٲم، پنٛنہِ ذاتُک یُس فطرٕ چھُ، سُہ کَرِ سُہ کُویت کہِ مارکیٹ کہِ قۭمتہٕ اعتبار ادا۔ البتہ فیملی ہٕنٛدِس سلسلس منٛز چھُ فقہائے کرامن ہُنٛد اختلاف کہِ ہُتیُک اعتبار کریا یا ییٚتیُک اعتبار کریا۔ یعنی اتھ سلسلس منٛز چھِ دۄنوَے گُنجٲیش، لیکن بہتر چھُ یہِ کہِ یتھ جایہِ زیادٕ آسہِ، تَمی آیہِ کرِ ادا، تاکہِ احتیاطُک پہلو روزِ مدِ نظر۔ اکھ اہم مسلہٕ چھُ یہِ کہِ صدقہ فطر کس ہٮ۪کو دِتھ۔ اتھ سلسلس منٛز چھِ مختصر اصوٗل یاد تھاوُن کہِ صدقہ فطر ہٮ۪کو بالکل تِمنٕے لوٗکن دِتھ یِمن زکوٰۃ ہٮ۪کو دِتھ۔ یِمن زکوٰۃ ہٮ۪کو نہٕ دِتھ کِہیٖنۍ، تِمن ہٮ۪کو نہٕ صدقہ فطر تہِ دِتھ کِہیٖنۍ تہِ۔ أتھۍ منٛز چھُ اکھ معاملہٕ، کیٛاہ غٲر مُسلِمس ہٮ۪کوا صدقہ فطر دِتھ؟ چنانچہ غٲر مُسلِمس ہٮ۪کو نہٕ زکوٰۃ دِتھ کِہیٖنۍ، لہذا تٔمِس ہٮ۪کو نہٕ صدقہ فطر تہِ دِتھ کِہیٖنۍ، بلکہِ اگر کٲنٛسہِ صدقہ فطر تٔمِس دیُت، تٔمۍ سُنٛد یہِ صدقہ فطر گژھِ نہٕ ادا کِہیٖنۍ تہِ۔ یِتھَے پٲٹھۍ چھُ اکھ مسلہٕ، اگر کانٛہہ نابالغ بچہٕ چھُ، تٔمِس اگر اَسہِ صدقہ فطر دیُت، یہِ چھا ادا گژھان کِنہٕ نہ؟ بہرحال، اتھ سلسلس منٛز چھُ یاد تھاوُن کہِ اگر نابالغ بچہٕ ناسمجھ چھُ، تہٕ تیٚلہِ یُس تٔمۍ سُنٛد ولی آسہِ، تٔمۍ سُنٛد قبضہٕ یی أمِس بچہٕ سُنٛد قبضہٕ ماننہٕ۔ اور اگر بچہٕ پانہٕ باشعوٗر تہٕ سمجھدار چھُ، تیٚلہِ ہیٚکہِ سُہ پانہٕ تہِ رٔٹِتھ اور أمۍ سٕنٛز یہِ ادائیگی یی، أمۍ سٕنٛز یہِ وصوٗلی یی صدقہ فطرٕچ ادائیگی ماننہٕ۔ یِتھَے پٲٹھۍ چھُ اکھ مسلہٕ، صدقہ فطر، یہِ چھا أکسٕے دیُن کِنہٕ یہِ ہٮ۪کو واریاہن دِتھ؟ بہتر چھُ یہِ کہِ أکِس نفرٕ سُنٛد صدقہٕ یی أکسٕے مسکیٖنس دِنہٕ۔ اور یِتھَے پٲٹھۍ أکِس نفرٕ سُنٛد صدقہٕ دۄن یا اَمہِ کھۄتہٕ زیادٕ مسکیٖنن دیُن چھُ مکروہ تنزیہی، یعنی جٲیز چھُ، لیکن بہتر چھُنہٕ کینٛہہ، اس لیے کہِ اَتہِ تہِ کۭژاہ مقدارٕے چھِ آسان، یُس أسۍ یہِ واریاہن نفرن بٲگراوو، بلکہِ یوٗتاہ گٔژھۍ أسۍ أکِس دِنۍ، تاکہِ تٔمۍ سٕنٛز لیٚج تہِ گوٚژھ رس پھیوٗر، تاکہِ تٔمۍ سٕنٛز ضروٗرت تہِ گٔژھ عیٖذ دۄہ پوٗرٕ گژھٕنۍ۔ یِتھَے پٲٹھۍ مدرس یا مسجد کہِ تعمیٖر کِس سلسلس منٛز صدقہ فطر خرٕچ کرُن۔ اتھ سلسلس منٛز چھُ یاد تھاوُن کہِ دینی مدرس یا مسجد ہٕنٛز یُس تعمیٖر آسہِ، اتھ منٛز ہٮ۪کو نہٕ صدقہ فطر خرٕچ کٔرِتھ کینٛہہ۔ لہذا ہسپتال، کٔدل، سڑک، یِم بناونس منٛز تہِ ہٮ۪کو نہٕ صدقہ فطر استعمال کٔرِتھ کینٛہہ۔ اور یِتھَے پٲٹھۍ کانٛہہ تہِ رفٲہی کٲم، یِمن منٛز ہٮ۪کو نہٕ صدقہ فطر خرٕچ کٔرِتھ کینٛہہ۔ البتہ مدرسس منٛز اگر بچہِ یِم روزان آسن، یِہنٛدِ کھٮ۪ن چٮ۪نُک انتظام آسہِ، یِتھَے پٲٹھۍ غریٖب تہٕ مسکیٖن افراد یِم معاشرس منٛز آسن، تِمن ییٚمہِ ساتہٕ دِمو تہٕ تِمن پٮ۪ٹھ ہٮ۪کو یہِ خرٕچ کٔرِتھ۔ یِتھَے پٲٹھۍ صدقہ فطر ذٔریعہٕ ہٮ۪کو نہٕ مُلٲزمن تنخواہ دِتھ کینٛہہ، لہذا مسجدن ہٕنٛدۍ امام، مدرسن ہٕنٛدۍ استاد، یِمن پٮ۪ٹھ ہٮ۪کو نہٕ صدقہ فطر بحیثیت تنخواہ خرٕچ کٔرِتھ کینٛہہ۔ البتہ اگر بیٚیہِ کُنہِ طریٖقہٕ، یعنی تنخواہ علاوٕ تِم ضروٗرت مند آسن، تیٚلہِ ہٮ۪کو تِمن پٮ۪ٹھ صدقہ فطر خرٕچ کٔرِتھ۔ یِتھَے پٲٹھۍ چھُ اکھ معاملہٕ آسان کہِ زَنٮ۪ن نِش چھِ زیورات آسان۔ یِم زیورات چھِنہٕ ضروٗریاتِ اصلی ہن منٛز شُمار گژھان کینٛہہ، لہذا ییٚمِس مُسلمان خاتوٗن نِش سۄن، چاندۍ یا دۄنوَے زیورات آسن، چاہے استعمال آسن گژھان یا نہ آسن گژھان، لاگان آسہِ یا نہ لاگان آسہِ، تِمن پٮ۪ٹھ چھِ فطرٕ وٲجِب گژھان، ییٚلہِ زن تِمن ہٕنٛز مقدار 52.5 تولہٕ چاندۍ یا 7.5 تولہٕ سۄنس برابر آسہِ، یا دۄنوَے قٕسمٕکۍ زیورات آسن اور تِم رلٲوِتھ آسن 52.5 تولہٕ چاندِ برابر واتان، تیٚلہِ چھِ تِمن پٮ۪ٹھ تہِ صدقہ فطر وٲجِب گژھان۔ صدقہ فطرٕ کِس سلسلس منٛز چھُ اکھ مسلہٕ یہِ تہِ کہِ اکھ شخص، أمۍ سُنٛد گوٚو انتقال، یہِ ہیوٚک نہٕ پنُن صدقہ فطر کٔڑِتھ کینٛہہ۔ یہِ اوس جان کٕنی ہٕنٛدِس عالمس منٛز، تٔمِس پزِ صدقہ فطرٕچ وصیت کرٕنۍ، اور وصیت گژھِ أمۍ سٕنٛدِس مال کِس ترٛیٚیِمِس حصس منٛز نٲفذ۔ اگر وصیت کرن نہٕ کینٛہہ، تہٕ ورثن پٮ۪ٹھ چھنہٕ لٲزم کینٛہہ۔ اگر تِم کڑن، تہٕ اصل کتھ چھِ، ادا گژھِ۔ اللہ تبارک و تعالیٰ دِیِن یِمن مختصر تہٕ اہم مسٲیلن پٮ۪ٹھ عمل کرنُک توفیق۔